السلام علیکم۔ ہتہٕ سا کیٛاہ وَنو، راتھ پرٛژھم دوستَس مشورٕ، دوٚپمَس، مےٚ تہِ وَن تہٕ بہٕ کِتھ پٲٹھۍ کَرٕ خانٛدر، مےٚ نہ چھِنہٕ گَرِ خانٛدرٕے کَران۔ دوٚپنَم تورٕ، ژٕ مان میٛٲنۍ ترتیٖب۔ دوٚپمَس، وَن سا کیٛاہ؟ دوٚپنَم، ییٚلہِ ژٕ یورٕ گَرٕ گژھکھ، تَتہِ چھی ژےٚ بانہٕ پھٕٹراوُن، شرارٕ کھالُن پانَس زبردست، أتی کَرنَے ژےٚ گَرِکۍ خانٛدر۔ مےٚ تہِ ہا کوٚرمَے یی، اَدٕ ہا کوٚرُکھ مےٚ تہِ خانٛدر، نَتہٕ ہا کَرٕہَن نہٕ مےٚ کینٛہہ۔ مےٚ دوٚپمَس، ٹھیٖک چھُ۔ یُتھُے بہٕ گَرٕ گوٚوُس، آنٛگنَس منٛز ژاوُس، یُسُے چیٖز مےٚ بُتھِ چھُ یِوان، تَتھ چھُس بہٕ کِک ژھٕنان۔ لگ بگ ژھٕنۍ مےٚ پیالہٕ ستھ درجن پھٕٹرٲیِتھ، گِلاسَس 25 درجن پھٕٹرٲیِتھ، یا رایِس کُکَر کَتہِ، ٹی وی کَتہِ، تمام چیٖز پھٕٹرٲیِتھ۔ مےٚ دوٚپ، زبردست شرارٕ چھُ کھالُن، أتی کَرَن مےٚ ہاے فاے زَنان۔ ہتہٕ سا ییٚلہِ یہِ گَرِکیو یہِ حال میون وُچھ، تِمو ژھُنہَس بہٕ گَرِ منٛزَے کٔڑِتھ، بیٚیہِ دِتہَم چوب۔ وۄنۍ چھُسو بہٕ آز کل مسجد منٛز بسان۔ پٔزۍ پٲٹھۍ چھِ وَنان، ہر ایک فرینڈ کمینہ ہوتا ہے۔ تٔمۍ لوگنَس بہٕ غلط وَتہِ کُن۔ السلام علیکم۔ راتھ چھِ أسۍ بٲژ زٕ بَتہٕ کھٮ۪وان تہٕ میٛانہِ زنانہِ پیوٚو منٛزَے خیال تہٕ ووٚننَم، عمر صٲبا، بہٕ ہا چھَس گژھان دۄہ کھۄتہٕ دۄہ خوٗبصوٗرت۔ دوٚپمَس، کِتھ پٲٹھۍ؟ دوٚپُن، راتھ تانۍ ٲسۍ میٛٲنۍ ہمساے، میٛٲنۍ رِشتہٕ دار، میٛٲنۍ ٲشناو، تمام ٲسۍ میٛٲنۍ خوٗبصوٗرتی وٕچھِتھ دَزان۔ مگر آز ہا چھُ عجیٖب معاملہٕ گژھان۔ دوٚپمَس، کیٛاہ؟ دوٚپُن، آز بہٕ یِم ژۄچہِ چھَس بَناوان، دوٚپُن، تِم تہِ ہا چھِ دَزان۔ دوٚپمَس، اَتھ نَے چھَنہٕ وَنان خوٗبصوٗرتی کینٛہہ، اَتھ وَنان عقل کی کمی، آیوڈیٖن کی کمی۔ میٛانہِ زنانہِ آو تھوڑا لیٹٕے پَہمَتھ سَمٕجھ، تیٖتِس کالَس گوٚوُس بہٕ دارِ کِنۍ ژَلنَس منٛز کامیاب۔ جِناب، تُہۍ تہِ ٲسِو زنانہِ زیادٕ تعریٖف کَران۔ آ، اَدا بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔ راتھ اوس مےٚ گژھُن دُکانَس پٮ۪ٹھ، اَتہِ وُچھ مےٚ اَکھ رنٛگہٕ سازا زبردست آیَس منٛز رنٛگ کَران۔ یُتھُے بہٕ تٔمِس قریٖب گوس، تٔمِس وُچھ مےٚ زٕ کوٹ لٲگِتھ۔ مےٚ دوٚپمَس، ہتا تاوَن زَدا پیٚیا تاوَن، یِژھ گرمی ہا چھِ، سٲری ہا چھِ گرمی سۭتۍ پھٮ۪ں پھٮ۪ں کَران، ژےٚ کیٛازِ چھِ یِم زٕ کوٹ لٲگمٕتۍ؟ دوٚپنَم، ہتا یَتھ ڈَبَس پٮ۪ٹھ ہا چھِ لیکھِتھ، رنٛگ اگر اَصٕل آسہِ کَرُن، اَتھ چھِ زٕ کوٹ ضروٗری۔ ہے، دوٚپمَس، ہتا پاگل اِنسانا، یِم نہ چھِنہٕ یِم پَلو کوٹ زٕ لاگٕنۍ کینٛہہ، بلکہِ چھِ یِم رنٛگ کوٹ زٕ کھالٕنۍ، اَدٕ گژھِ رنٛگ اَصٕل۔ بوٗزتھٕ؟ بَلاے مَتے با خۄدا۔ اَدٕ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔ کیسے کیسے لوگ رہتے ہیں یار یہاں پر۔ السلام علیکم۔ آز چھُ گرمہٕ بلاے تہٕ بہٕ بیوٗٹھُس راتھ فینَس تَل گَرِ ہسا آرام سان چھُس بہٕ ہوا چٮ۪وان تہٕ نیٚبرٕ کَنۍ گٔے آواز، ہے بیٚنہِ جِگری، اَتہِ دِ تہٕ بَتہٕ پھوٚل، بہٕ چھُس مُسافِر، مےٚ گٔے آز برابر 10 دۄہ فاقے۔ تہٕ مےٚ آو آرٕے تہٕ بہٕ درٛاوُس نٮ۪بر۔ دوٚپمَس، ہے برادر، مےٚ گٔے آز پانہٕ 20 دۄہ فاقے، چٲنۍ بیٚنہِ جِگر چھِ گٔمٕژ مالیُن۔ اورٕ ووٚتھ مُسافِر سیوٚدُے، دوٚپنَم، ہتا بہٕ نہ اوسُس نہٕ مُسافِر کینٛہہ، مےٚ ہا چھِ پانہٕ ژٔجمٕژ زنان مالیُن، تٔمِس ہا گٔے پٔتِم 5 رٮ۪تھ، سۄ نہ سا چھَنہٕ یِوٲنی۔ تَوَے گژھِ نہٕ پنٛنٮ۪ن زنانَن سۭتۍ لَڑٲے کَرٕنۍ کینٛہہ، پَتہٕ چھُنہٕ بَتہٕ پھوٚل تہِ بَنان۔ اَدٕ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔ اگر حظ ویڈیو پسند آسہِ آمُت، تیٚلہِ حظ کٔرۍزیو ویڈیو لایک، بیٚیہِ کٔرۍزیو چینل سبسکرایب۔ اگر پیجس پٮ۪ٹھ چھِو وٕچھان، تیٚلہِ کٔرۍزیو پیج فالو۔ السلام علیکم۔